یٔڈ منٛزٕکۍ اوزار ما آسن ژٔٹِتھ؟ اِنٹٮ۪سٹاین چھُ، سٲری اوزار چھُ، تِم چھِ ژھیٚنمٕتۍ۔ یٔڈ منٛزٕکۍ اوزار ٲسۍ۔ گال بلیڈر تام چھُ ژھیوٚنمُت۔ یہِ وٕچھِو تۄہہِ پانے تہِ، گال بلیڈر تام چھُ ژھیوٚنمُت۔ وۄنۍ اگر أسۍ یہِ أمِس مےٚ ووٚن ڈاکٹرن مےٚ، دوٚپُن، "ژٕ وَن أمِس کیٛاہ گوٚمُت؟" دوٚپمَس، "مےٚ چھَنہٕ پَے کینٛہہ، بہٕ چھَس بیٚیِس جایہِ بَسان۔" دوٚپمَس، "یِم چھِ وَنان، یہِ گوٚو میٚژِ تَل۔" دوٚپُن، "میٚژِ سۭتۍ تہِ گژھِ نہٕ یہِ کینٛہہ۔" دوٚپُن، اگر تۄہہِ ووٚنوا ڈاکٹرن؟ یِمنٕے بَچَن ہِنٛز درٕے، میٛانٮ۪ن بَچَن ہِنٛز درٕے۔ دوٚپنَم، یہِ چھِ، نہ گژھِ یہِ مکان پٮ۪ٹھ پیٚیہِ، نہ گژھِ تَمہِ سۭتۍ یہِ۔ دوٚپنَم، کُلہِ پٮ۪ٹھ پیٚیہِ، نہ گژھِ تَمہِ سۭتۍ یہِ۔ دوٚپُن، یہِ نہ سا گژھِ نہٕ تَمہِ سۭتۍ ٹوٹل تہِ کِہیٖنۍ نہٕ۔ بہٕ چھَس وَنان، أمِس ہے تیٚلہِ یہِ گوٚو تہٕ گوٚو کَمہِ سۭتۍ؟ مےٚ ووٚن تِمَن قٲتلَن، اَسہِ روٚٹ ڈیڈ باڈی ہسپتال۔ بہٕ تہِ چھَس وٲژمٕژ 2:45 بجے ہسپتال۔ تَمہِ ساتہٕ اوس یہِ مردٕ۔ یہِ اوس نہٕ، یِم ٲسۍ یِہوٚے وَنان، "تۄہہِ وَنیو صٲبہٕ، تۄہہِ وَنیو صٲبہٕ۔" صٲب اوس مٲرِتھ، صٲب کیٛاہ وَنہِ اَسہِ؟ اَسہِ کیٛاہ گوٚو؟ اچھا، یہِ کٕمو واتنوو ہاسپِٹل؟ اَسہِ حظ چھَنہٕ، یی چھِنہٕ حظ أسۍ وَنان، اَسہِ کیٛازِ چھَنہٕ پَتہ یہِ کٔمۍ واتنوو ہسپتال؟ اَسہِ نِش، اَسہِ روٚٹ ڈیڈ باڈی جِناب۔ اگر یہِ ییٚتہِ گامَس منٛز گوٚو، بہٕ اوسُس وُڈٕر منٛز کامہِ، یُس یہِ نفر چھُ، ییٚمۍ یہِ تَتہِ وولمُت چھُ، یہِ چھُ مےٚ وَتہِ منٛز سَمکھان۔ سَمکھان کیٛاہ چھِ، أمِس چھِ، مےٚ نِش چھِ نفر اَکھ آسان، یہِ چھُ أمِس کَران آلو، "مےٚ دِ پیشکش، مےٚ چھِ پیشکش ضوٚرَتھ۔" یہِ چھِ أمِس، یہِ چھُ 2 سیکنڈ کِنہٕ 5 سیکنڈن چھِ رُکاوان یہِ پَنٕنۍ گٲڑۍ، یہِ چھِ أمِس وَنان، "دارِ کِنی، مےٚ چھِی نہٕ پیشکش۔" بہٕ چھُس أتی أمۍ سٕنٛدِ نفرَس نِش کھڑا، مگر مےٚ چھِنہٕ یہِ وَنان، "ژےٚ چھی بٲیِس چٲنِس چھُ ایٚکسِڈٮ۪نٛٹ گوٚمُت"، مےٚ نِش چھِنہٕ یہِ ہٮ۪وان مَٹہِ ٹوٹل کِہیٖنۍ۔ اَمے ساتہٕ چھِ گژھان ییٚمِس یہِ والنہِ۔ اچھا، یُس یہِ تُہُنٛد برادر چھُ، یہِ اوسا اَمہِ برونٛٹھ تہِ اور کامہِ گژھان یا؟ اَسہِ حظ چھُنہٕ جِناب پَتہ، سُہ چھُ چھانہٕ کٲم کَران۔ سُہ حظ چھانہٕ کٲم، تٔمِس تہٕ میٚژِ اوس نہٕ کانٛہہ واسطے۔ سُہ چھُ چھانہٕ کٲم کَران۔ سُہ حظ چھُ پٕلمبرٕے، سُہ ہیٚکِو تُہۍ ییٚتہِ گامَس منٛز معلوٗم کٔرِتھ۔ چھانہٕ کٲم کَران، سُہ چھُنہٕ موٚزوٗر کَران، پٕلمبر کٲم کَران، چھانہٕ کٲم کَران، اَمہِ وَرٲے چھُنہٕ سُہ کٲم کَران حظ کِہیٖنۍ۔ بیٚیہِ چھُ بیٛاکھ چیٖز، اگر یِم وَنان چھِ سُہ گوٚو میٚژِ تَل، پُلیٖسُن وَنُن تہِ چھُ سُہ گوٚو میٚژِ تَل۔ تُہۍ ؤنۍ تو مےٚ، یہِ چھُ فوٹوگرٛافَس، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یُس یہِ ڈیمیج چھُ، یہِ چھُنہٕ میٚژِ تَل گٔژھِتھ یہِ چیٖز حظ کِہیٖنۍ نہٕ۔ یِم وٕچھِو تُہۍ یِم فوٹوگرٛاف زوٗم کٔرِتھ، وٕچھ حظ، یِم چیٖز چھُ سوال، یہِ چھُنہٕ سپدان حظ جِناب، یِم گژھن میٚژِ تَل حظ۔ یہِ یِم چیٖز حظ، وٕچھ حظ۔ یِم مےٚ فوٹوگرٛاف تُہۍ وٕچھمٕتۍ چھِو، آ۔ یِم کیٛاہ سوال پٲدٕ کران؟ یِم چھُ شک اَسہِ کران، یُس یہِ ایز پٔر ڈاکٹر یُس اَسہِ یہِ کران چھُ، اَسہِ چھُ سیوٚد گژھان شک، یہِ چھُ قتل۔ أسۍ چھِ پُلیٖسَس کران۔ ما حظ آسن ژٔٹِتھ؟ یٔڈ منٛزٕکۍ اوزار ما آسن ژٔٹِتھ؟ ژامُت چھُ کینٛہہ، مطلب، وٲرۍداتَس پٮ۪ٹھ اگر تُہۍ، بہٕ نِمو تُہۍ پانَس سۭتۍ، یِہُنٛد وَنُن ییٚتٮ۪ن چھُ گوٚمُت، اَسہِ چھَنہٕ پوٗرٕ پَے کِہیٖنۍ۔ یہِ اَسہِ بوٗز ییٚتٮ۪ن چھُ گوٚمُت، فلٲنۍ جایہِ چھُ گوٚمُت، أسۍ گٔے توٚتَن۔ تَتٮ۪ن چھُنہٕ ٹوٹلی یۄس اَکھ، وٕچھ حظ، أمِس چھُ ڈاکٹر سُنٛد وَنُن، خوٗنہٕ پویِنٛٹ چھُنہٕ اوسمُت أمِس بَچومُت کِہیٖنۍ۔ 7 پویِنٛٹ خوٗن چھُکھ أمِس تَمہِ وِزِ بٔرمٕتۍ۔ بہٕ چھُس وَنان، اگر أمِس خوٗن سورُے لاس گوٚو، سُہ کوٚت گوٚو؟ سُہ آسہِ نہ حظ، ییٚلہِ اِنسان باڈی تُل پَکناوان چھُ باڈی، خوٗن چھُنہ پٮ۪وان۔ تُہۍ چھِو وَنان، أسۍ وٲتۍ نہٕ جایہِ وارداتَس پٮ۪ٹھ کینٛہہ؟ أسۍ گٔے توٚت، یۄس اَسہِ بوٗز، یَتھ جایہِ چھُ گوٚمُت، أسۍ گٔے تَتھ جایہِ، مگر تَتہِ چھُنہٕ ٹوٹلی چھُنہٕ ثبوٗتٕے تَتہِ کینٛہہ۔ سُہ ثبوٗت کیٛازِ آو مٕٹاونہٕ؟ یہِ چھُنہٕ حظ اِنسانَس سونٛچُن، سُہ ثبوٗت کیٛازِ آو مٕٹاونہٕ؟ وۄنۍ کیٛاہ اعلیٰ حُکامَن تُہۍ پیغام یَژھان پننہِ طرفہٕ؟ أسۍ حظ چھِ اِنصاف منٛگان۔ اِنصاف منٛگان، اَتھ گٔژھ نہٕ کانٛہہ تہِ سُفٲرِش گژھٕنۍ، کانٛہہ تہِ سُفٲرِش گٔژھ نہٕ گژھٕنۍ کٲنٛسہِ تہِ مِنِسٹر سٕنٛز، کٲنٛسہِ تہِ، کانٛہہ، مطلب، کانٛہہ تہِ گوٚژھ نہٕ اَتھ اِنوالو گژھُن۔ اَتھ گٔژھ سُفٲرِش گژھٕنۍ، اَتھ گٔژھ فِیَر اِنویسٹِگیشن۔ أسۍ چھِنہٕ یَژھان بے گۄناہ گوٚژھ پھَسُن۔ بے گۄناہ تہِ گژھِ نہٕ کانٛہہ پھَسُن کینٛہہ۔ بے گۄناہ۔ یِم چھِ یَژھان اپیٖل کران، اپیٖل۔ یِم چھِ سفید پوش، أمِس چھُ مول موج بُزرگ، مگر اَتھ گوٚژھ گژھُن صحیح، صحیح کاروٲیی گٔژھ گژھٕنۍ، مگر اَصلٕچ کاروٲیی، حقُک فٲصلہٕ گوٚژھ دیُن اَتھ۔ بے گۄناہ تہِ گوٚژھ نہٕ لاگُن کانٛہہ، مگر یہِ حق آسہِ تی۔ أسۍ چھِ تِمن اپیٖل کران، اپیٖل چھِ تِمن کران أسۍ، اَتھ کٔرتو حقُک فٲصلہٕ۔ اس وقت ہم گون احمد پورہ میں موجود ہے، جہاں پہ آپ نے ایک خبر سنی ہوگی کچھ دن قبل، جہاں پہ ایک شخص کی موت واقع ہوئی تھی اور اس کے بعد سوشل میڈیا پہ آپ نے الگ الگ طریقے سے نیوز سنی کہ کس طرح سے ان کی موت واقع ہوئی ہے۔ لیکن ان کے فیملی کے مطابق یہ کہا جا رہا ہے کہ اس میں کوئی صداقت نہیں ہے، یعنی جو کچھ معاملہ ہوا ہے، دراصل جس طرح سے سوشل میڈیا پہ بیان کیا گیا ہے، بتایا گیا ہے، اس میں کوئی حقیقت اور صداقت نہیں ہے۔ ان کی فیملی ہمارے ساتھ موجود ہے، ان سے جاننے کی کوشش کرتے ہیں بالآخر معاملہ کیا کچھ ہوا ہے، اور فیملی جو ہے اس وقت یہ کہہ رہی ہے کہ اس کے پیچھے کچھ ایسا ہو سکتا ہے جس کو لے کر شک شبہ جو ہے وہ پیدا ہو رہا ہے۔ یعنی فیملی کا کہنا یہی ہے کہ اگر اس کی موت واقع ہوئی ہے تو کیا چیزیں ایسے ہونے چاہیے جس کو لے کر لوگوں نے رپورٹ کیا ہے، میڈیا آؤٹ let's نے رپورٹ کیا ہے۔ آئیے جانتے ہیں بالآخر یہ فیملی کیا کہے گی اور رپورٹرز نے کیا کچھ رپورٹ کیا ہے۔ تۄہہِ نِش یژھو أسۍ زانُن کہِ یِتھ کٔنٮ۪تھ تُہنٛدِس عزیٖزس أکِس موت سپدے، میڈیا والیو کرِ مُختٔلِف نیوزٕ، کیٛاہ چھِو تُہۍ یژھان وَنُن؟ اَڑیو چھُ کھولمُت، یہِ ہسا پیوٚو چھتہٕ پٮ۪ٹھ ؤسۍ، اَڑیو چھُ لیوٗکھمُت، یہِ ہسا پیوٚو کُلہِ پٮ۪ٹھ، کانٛہہ چیٖز، ییٚمہِ سۭتۍ اَسہِ زیادٕ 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 اَتھ چیٖزَس پٮ۪ٹھ شک بَڑان چھُ۔ تہٕ اس لیے چھُس بہٕ تِمن نِوٕز چینل والٮ۪ن تہِ وَنان، تُہۍ کٔرِو فٹافٹ یِم پوسٹ ڈِلیٖٹ، نَے تہٕ بہٕ چھُس مجبوٗر تۄہہِ خلاف تہِ کاروٲیی کرنہٕ خٲطرٕ۔ تہٕ بیٚیہِ ہسا چھُس بہٕ یژھان کہِ اَتھ گژھِ فِیَر، کیٛاہ چھِ اَتھ وَنان، اِنویسٹِگیشن گژھٕنۍ، اَتھ منٛز گژھِ نہٕ کانٛہہ تہِ دھاندلی یِنۍ کرنہٕ۔ بہٕ چھُس SSP Baramulla صٲبَس رِکویسٹ کران اَتھ معاملَس منٛز مہربٲنی تہٕ مہربٲنی کٔرِتھ، کیٛازِکہِ مےٚ چھُ یِم چیٖز مدِ نظر تھٲیِتھ واریاہ کینٛہہ اَتھ پٮ۪ٹھ شک بڑان۔ تِمو نِوٕز آوُٹلیٹو کیٛاہ اوس لیوٗکھمُت تَتھ منٛز تہٕ حقیٖقت کیٛاہ چھِ؟ حقیٖقت چھِ یہِ کہِ یِمو لیوٗکھمُت اوس، تَتھ منٛز چھُنہٕ کانٛہہ اَتھ تہٕ تَتھ چھُنہٕ کانٛہہ پانہٕ ؤنۍ واسطے۔ تِمو چھُ لیوٗکھمُت، یہِ ہسا پیوٚو مکان کہِ چھتہٕ پٮ۪ٹھ، یہِ کہِ تَمِچ چھَنہٕ کانٛہہ بُنیادٕے۔ بیٚکہِ نِوٕز چینلہِ چھُ کھولمُت یہِ کہِ اخبار پیپرَس چھُ کوٚڑمُت یہِ کہِ یہِ ہسا پیوٚو مکانہٕ پٮ۪ٹھ ؤسۍ، لاش ہسا گٔے برآمد ژوٗنٛٹھۍ باغہٕ منٛز، ییٚتہِ کہِ زَن اَسہِ کٔر ڈیڈ باڈی رِکَوَر JVC hospital منٛز۔ تۄہہِ کر لٔجوٕ پتہ ییٚمہِ ساتہٕ تُہنٛدِس أمِس عزیٖزس موت سپدے؟ تۄہہِ کِتھ کٔنۍ لٔج پتہ تہٕ تُہۍ کر وٲتِو تتھ مقامس پٮ۪ٹھ؟ بہٕ ووتُس 12:30 آو مےٚ فون حظ ییٚمِس لۄکٹِس برادر سُنٛد کہِ یِتھ پٲٹھۍ چھُ مسلہٕ، اَسہِ چھُ بٲیِس یِتھ پٲٹھۍ مسلہٕ۔ بہٕ ووتُس، مےٚ تُل یہِ پانس سۭتۍ تہٕ ووتُس بہٕ ہاسپٹل۔ تتھ دوران تہِ چھُس بہٕ یِمن، یِہُنٛد مےٚ بوٗز تِم چھِ تتھ سۭتۍ، مےٚ کوٚر تِمن واریاہ کینٛہہ کال، مےٚ ؤنِو مسلہٕ کیٛاہ چھُ، مےٚ کرنٲیِو بٲیِس سۭتۍ کتھ، یعنی کہِ یتھ منٛز نہٕ مےٚ سۭتۍ کتھ ہیٚکہِ کٔرِتھ کِہیٖنۍ۔ مےٚ آو وننہٕ یہِ کہِ یہِ چھُ ٹھیٖک۔ توٚتامَتھ ییٖتِس کالَس مےٚ بٲے، ییٚمہِ ساتہٕ مےٚ پَنُن بوے وُچھ، سُہ اوس تَمہِ ساتہٕ وٮ۪نٹِلیٹرَس پٮ۪ٹھ۔ تہٕ سُہ کیٛاہ کَتھ ہیٚکہِ ہا مےٚ سۭتۍ کٔرِتھ؟ تَمہِ باوجوٗد تہِ ییٚمہِ ساتہٕ مےٚ تٔمۍ سُنٛد پرٛٮ۪سکرٛپشَن وُچھ، تَتھ وُچھ مےٚ لیکھِتھ غلط، یہِ ہسا پیوٚو کُلہِ پٮ۪ٹھ۔ ییٚتہِ کہِ زَن یَتھ جایہِ وَنان گوٚمُت چھُ اوسمُت، یِہِنٛدِ مُطابِق، تَتھ جایہِ چھُنہٕ کانٛہہ کُلُے۔ تُہُنٛد وَننُک مطلب چھُ کہِ یہِ چھُنہٕ کُلہِ پٮ۪ٹھ پیوٚمُت کینٛہہ؟ نہ، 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 کُلہِ پٮ۪ٹھ چھُنہٕ پیوٚمُت۔ مکان پٮ۪ٹھ تہِ چھُنہٕ؟ مکان پٮ۪ٹھ چھُنہٕ پیوٚمُت کینٛہہ۔ اچھا، میڈیکل رپورٹس کیٛاہ وَنان؟ میڈیکل رپورٹس چھِ وَنان، یِم اَسہِ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ داغ، باقٕے چیٖز وٕچھ، تَمہِ حساب اگرے 2 مِنٹَن ہٕنٛدِ خٲطرٕ نفرَن 10 ترٛاوو برونٛٹھ کَنٮ۪تھ، پَتہٕ ترٛاوو یِم رپورٹ تہِ یِہِنٛدۍ۔ اگرے کانٛہہ وَنہِ، یِم آسَن أمِس یِتھ پٲٹھۍ گٔمٕتۍ، بہٕ چھُس تنہٕ رضا ماننہٕ خٲطرٕ۔ مگر یَتھ منٛز مےٚ باسان چھُ کہِ تِم جسمٕکۍ داغ وٕچھِتھ چھُ مےٚ زیادٕ زیادٕ شک بڑان۔ یہِ چھُ کرنہٕ آمُت، یہِ چھُنہٕ۔ تُہۍ چھِوا محض جسمہٕ کہِ یِم باڈی پٮ۪ٹھ زخم چھِ لٔگمٕتۍ، تٔتھۍ پٮ۪ٹھ یوتُن شک کران کہِ بیٚیہِ کانٛہہ شک شُبہ چھُ یَتھ پٮ۪ٹھ تُہۍ وَنان چھِو کہِ یِم رپورٹس چھِ گٔمٕتۍ، تِم چھِ غلط؟ بہٕ چھُس دَپان، یِم گۄڈٕنیتھٕے مین رپورٹس منٛز گۄڈٕنِچ فٔسٹ پرٛٮ۪سکرٛپشن، یُتھُے بہٕ وٕچھان چھُس، یہِ چھُ کُلہِ پٮ۪ٹھ بۄن گوٚمُت، یہِ چھُس بہٕ گۄڈٕنیُک شک۔ اَتی پٮ۪ٹھ، اَمے پٮ۪ٹھ چھُ مےٚ شک گژھان ظٲہِر۔ یوٗتاہ یوٗتاہ بہٕ برونٛٹھ برونٛٹھ چھُس پَکان، تیوٗتاہ تیوٗتاہ چھُ اَتھ اَکھ اَکھ سٹیپ اَپ گژھان۔ تہٕ مےٚ چھُ باسان برونٛٹھ کُنَتھ کہِ یُس تہِ اَتھ منٛز کانٛہہ رپورٹ چھُ یِوان اَپلوڈ وَپلوڈ کرنہٕ، اَمہِ پَتہٕ یِم نِوٕز اَپلوڈ آیہِ کرنہٕ، یہِ چھُ سورُے فیک۔ موت کِتھ کٔنۍ سپدے تُہنٛدِس عزیٖزس؟ موت، ییٚمہِ ساتہٕ بہٕ برادرَس نِش ووتُس، تَمہِ ساتہٕ اوس سُہ 99% میٛانہِ حساب ڈیڈ حظ۔ موت کِتھ کٔنۍ سپدیس؟ ریٖزن کیٛاہ روٗد؟ ریٖزن روٗد سُہ تہِ ما چھُ اَسہِ، کیٛاہ چھِ اَتھ وَنان، ایٚکچُوَل ما چھُ اَسہِ پَتہٕے لَگان حظ، وجہ کیٛاہ چھُ أمِس؟ اَسہِ نِش، نہ، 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 اَسہِ نِش چھُ پوٗرٕ چھُپٲیِتھ سورُے۔ اَسہِ نِش چھُ پوٗرٕ چھُپٲیِتھ، اَسہِ نِش چھَنہٕ کانٛہہ تہِ حقیٖقت بیان گژھان کِہیٖنۍ۔ اَسہِ چھِ ڈیڈ باڈی۔ اَسہِ حظ رٔٹ جِناب ڈیڈ باڈی۔ اَسہِ چھَنہٕ پَتہ یہِ واقعہ کِتھ کٔنۍ گوٚو کِہیٖنۍ۔ اَسہِ چھَنہٕ پَیی کَمہِ سۭتۍ موٗد۔ أمِس چھَمب چھُ حظ پیوٚمُت، کیٛاہ چھُ حظ گوٚمُت، اَسہِ چھَنہٕ پَتہ۔ اَسہِ نِش وٲژ ڈیڈ باڈی۔ اَسہِ رٔٹ ڈیڈ باڈی أمۍ سٕنٛز، بَس۔ مگر یُس یہِ موت چھُ سپدان، یُس أمِس زخم چھُ، یُس أنٛدرٕ أمِس ژامُت چھُ، خبر کیٛاہ بَلاے، یِم أنٛدرٕ پارٹ سٲری چھِ ژٔٹمٕتۍ أمۍ۔ سُہ ڈاکٹر چھُ وَنان، اَسہِ یِمو ووٚن، ہے، یہِ ہسا گوٚو بیلہٕ سۭتۍ۔ اَسہِ یُتھُے ڈاکٹرَس پوٚژھ، ڈاکٹر چھُ وَنان، نہ، یہِ چھُنہٕ سوالٕے سپدان، بیلہٕ سۭتۍ ہیٚکہِ گٔژھِتھ حظ۔ چھِ حظ ٹھیٖک؟ یہِ چیٖز اگر پیوٚمُت چھُ کُنہِ جایہِ، تَتھ جایہِ اگر أسۍ تَتھ جایہِ چھُ گژھان، تَتھ جایہِ چھُ نہ خوٗن۔ اگر پُلیٖس گوٚو، تَتھ جایہِ اوس سُہ کَوَر کَرُن، تَتھ جایہِ اگر خوٗن آسہِ ہا، سُہ خوٗن کَتہِ چھُ؟ سُہ اگر یِمو کوٚڑمُت، یِہِنٛدِ حِسابہٕ چھُ سُہ میٚژِ تَلہٕ گوٚمُت، میٚژِ تَلہٕ اگر سُہ کَڑنہٕ یِیہِ، تَتھ جایہِ آسہِ سُہ نِشان کَڑنُک۔ تَتھ جایہِ یُتھُے أسۍ گٔے، تَتھ جایہِ چھُنہٕ ٹوٹلی نِشان کِہیٖنۍ۔ وۄنۍ چھُنہٕ سُہ چیٖز تہِ رِکَوَر کِہیٖنۍ۔ وۄنۍ اگر سُہ یُس چیٖز تٔمِس ژونمُت چھُکھ، چاہے سُہ بیل اوس، چاہے شیٚشتٕر اوس، کیٛاہ اوس سُہ؟ وٕنہِ گوٚو نہٕ سُہ تہِ رِکَوَر، وٕنہِ گٔے 3 دۄہ، وٕنہِ گوٚو نہٕ سُہ تہِ رِکَوَر پُلیٖسَس کِہیٖنۍ۔ دوٚیِم چیٖز اوس سُہ صُبحٲے درٛامُت کامہِ، تٔمِس کوٚرُکھ فون، سُہ اوس موٚزوٗرۍ دۄہَس درٛامُت۔ شامَس سوٗزُکھ سُہ ڈیڈ باڈی یور اَسہِ۔ أسۍ چھِ یَژھان اس لیے اَسہِ گژھِ کٕلیَر اِنویسٹِگیشن گژھٕنۍ۔ أسۍ چھِ واقعی، واقعی، نہ حظ نہ، اَسہِ چھَنہٕ ٹوٹل پَیی قٕصہٕ کِتھ کٔنۍ چھُ گوٚمُت۔ اَسہِ دِژٕکھ ڈیڈ باڈی۔ اَسہِ چھِ صرف کہانی، اَسہِ ڈیڈ باڈی رٔٹ اَسہِ، اَسہِ کیٛاہ گوٚو؟ اَسہِ روٚٹ ڈیڈ باڈی۔ أڑۍ چھِ وَنان أمِس پیوٚو میٚژِ چھَمب، أڑۍ چھِ وَنان أمِس گوٚو کیٛاہ تھانٮ۪تھ، أڑۍ وَنان کُلہِ پٮ۪ٹھ، أڑۍ چھِ وَنان کیٛاہ تھانۍ أمِس ہا گوٚو یِتھ پٲٹھۍ، أڑۍ چھِ وَنان کیٛاہ تھانۍ ٹریکٹر۔ وٕنہِ چھَنہٕ پراپر پوٗرٕ پَیی۔ اچھا، میڈیا آوُٹلیٹس چھِ الگ الگ پٲٹھۍ خبرٕ کران، تِمن خبرن کَمہِ نظریہ سۭتۍ تُہۍ وٕچھان؟ یِم میڈیا چھُ خبرٕ دِوان، اکھ چھُ اکھ میڈیا اکھ خبر دِوان، بیٛاکھ چھُ بیٛاکھ خبر دِوان، بیٛاکھ چھُ بیٛاکھ خبر دِوان۔ یہِ چھُنہٕ کٲنٛسہِ سۭتۍ خبر رلٲنی۔ اگر یہِ خبر کٲنٛسہِ سۭتۍ رلہِ ہا، ونہو نا، یہِ چھُ اکھ چیٖز۔ ہر کانٛہہ میٖڈیا چھُ الگ الگ۔ یہِ کٔمۍ چھُ، کُس چھُ میٖڈیاہَس دِوان؟ اگر أسۍ میٖڈیاہَس دِمو، یہِ دِمو أسۍ، أسۍ اننٲیِو تُہۍ ناد دِتھ، فون کٔرِتھ آیِو تُہۍ اَسہِ یوٚتَن، اَسہِ دیُت بایِٹ ییٚتٮ۪ن۔ مگر ییٚلہِ تِمو کھول، تِمو کٔمِس پرٛژھِتھ؟